مولانا صاحب تۄہہِ کٔرو یہِ کشمیٖرٕچ اَتھ وَنو أسۍ اَکھ ہِسٹرٛی پیش کہِ لل دیدِ برونٛہہ یعنی کَتھ زَمانَس منٛز زایہِ لل دید تہٕ اَمہِ پَتہٕ وٲتِو تُہۍ شاہ میٖر سُنٛد دور تہِ کوٚروُ تۄہہِ بَڑٕ وضاحتَن اَسہِ برونٛہہ کَنہِ پیش تہٕ أتھۍ منٛز زایہِ لل دید تہٕ لل دیدِ ہُنٛد پَکنٲیتو اَتہِ پٮ۪ٹھ برونٛہہ کُن کہِ لل دید ییٚلہِ زایہِ اُہُنٛد وۄتھُن بِہُن کیٛاہ اوس وٲرمِس منٛز فرمووُ تۄہہِ کہِ باقٕے زایہِ نامَس پٮ۪ٹھ چھُ مورِخو یعنی واریاہ تحقیٖق کٔرِتھ اوٚت یَتھ نٔتیٖجَس پٮ۪ٹھ وٲتمٕتۍ کہِ سۄ چھےٚ لگ بگ 1320 to 1321 مُطابِق 707 ہِجری گوٚو آز برونٛہہ 735 ؤری آز برونٛہہ 735 ؤری برونٛہہ زامٕژ. أتھۍ دورَس منٛز یُس مےٚ یہِ یِم حال وۄنۍ کَشمیٖرَس منٛز کَم دور آے تہٕ أتھۍ منٛز آو چنٛگیزی دور یُس نہٕ تاتارٮ۪ن ہُنٛد اوس سُہ ظُلمہٕ سِتَم تشدُد یُس کٔشیٖرِ منٛز گوٚو تہٕ لل دید ٲس اَمہِ دۄہ زامٕژ سۄ ٲس بَچپَنَس منٛز یہِ سورُے وٕچھان تہٕ مذہبی رَسکٔشی کۭژاہ ٲس کہِ اَکھ أکِس سۭتۍ ٲسۍ نہٕ ہِندوٗ دَرم اوس ساروی کھۄتہٕ بوٚڑ مذہبی گرُپ ییٚتہِ تہٕ لل دید ٲس اَمِچ تہِ گٔمٕژ نَفرحت کیٛازِ تِم ٲسۍ رنٛگہٕ نسلَس پٮ۪ٹھ اَتھ پٮ۪ٹھ یہِ کَران ییٚمہِ ساتہٕ نہٕ رینچَن شاہَس تِمو دیُت اَتھ منٛز اَژنہٕ تہٕ تاتارٮ۪ن ہُنٛد جنٛگ خلقَن ہِنٛد خۄد غرضی تہٕ ظُلمہٕ تشدُد بادشاہَن ہُنٛد تہٕ کَشمیٖرَس منٛز قحط ووٚتھمُت چھُ تَمہِ ساتہٕ پَتہٕ ییٚلہِ نہٕ بیول تہِ بَنیو وَوُن سُم تہٕ قحط ووٚتھ پَتہٕ قحط تہٕ بیٚیہِ چھُ وۄباہ تہِ آمُت اَتھ دورَس منٛز وۄباہ تہِ وٕچھ لل دید قحط تہِ وٕچھ لل دید تاتارٮ۪ن ہُنٛد جنٛگ تہِ وٕچھ خلقَن ہِنٛز ژَلُن وَلُن یہِ سٲرٕے پریشٲنی وٕچھ لل دید لۄکچارَسٕے منٛز تہٕ سۄ چھِ زامٕژ أتھۍ یَتھ پَدمان پوٗر ٲسۍ وَنان تَمہِ ساتہٕ تہٕ وٕنکٮ۪س پامپور أکِس لۄکٹِس مۄکٹِس گامَس اَندَر سِمپور پامپور تہٕ پرٛون پَدمان پوٗر أکِس مُتوسِط گَرَس اَندَر نہ ٲسۍ زیادٕ أمیٖر نہ ٲسۍ زیادٕ غریٖب أکِس برٛہمَن گَرَس اَندَر تہٕ اِبتِدٲیی تعلیٖم کٔر تٔمۍ گَرے حٲصِل پنٛنِس گَرَس منٛز کیٛازِ برٛہمَن گَرٕ چھُ آسان پوٚرمُت لیوٚکھمُت گَرٕ عبادت پَنٕنۍ پٲٹھۍ کَران تہٕ برٛہمنیتُک اَثر روٗد أمِس یعنی یہِ ٲس حیا تہِ کَران یہِ ٲس سٲرٕے یِتھ پٲٹھۍ پِرٕ گَرَس منٛز زیٚیہِ کانٛہہ بَچہِ أمِس روزِ تَمیُک اَثر یِتھَے پٲٹھۍ روٗد أمِس تہِ یہِ اَثر تہٕ یہِ ٲس لۄکچارسٕے منٛز یہِ ٲس نیک. پَتہٕ ٲسۍ تِمَن دۄہَن خاندَر کَران زیادٕ رَسم رِواج لۄکٹِسٕے پَہمَتھ تہٕ ییٚمہِ ساتَن وۄنۍ رینچَن چھَس 705 منٛز رٔٹ تٔمۍ ییٚتہِ حکوٗمت اَمہِ ساتہٕ آسہِ ہے یہِ 10-15 ؤرِش گوٚو أمۍ وٕچھ یہِ سورُے یہِ سورُے وٕچھ أمۍ. أتھۍ منٛز آو پَتہٕ أمِس خاندَر کَرنہٕ پنٛنِسٕے علاقَس اَندَر یَتھ درنٛگہٕ بَل وَنان چھِ درنٛگہٕ بَل پامپور یا پَدمان پوٗر تہٕ ییٚلہِ أمِس گَر سُہ خاندَر تہِ کوٚرُکھ برٛہمَن گَرسٕے منٛز کیٛازِ برٛہمَن ما ہٮ۪کان دِتھ بیٚیِس کیٚنٛہہ یِتھ پٲٹھۍ مذہبَس منٛز چھُ کوٚفوٗ آمُت یِتھَے پٲٹھۍ چھُ ہِندوٗ دَرمَس منٛز تہِ یِمو کٔر برٛہمَن گَرٕ پیٖر کَرِ پِرٕ گَرَس منٛز اَصٕل پٲٹھۍ اَمہِ آیہِ تِم تہِ ٲسۍ پوٚرمُت لیوٚکھمُت گَرٕ اوس مگر بَدقٕسمٔتی ٲس أمِس تَمہِ ساتہٕ سۄ ٲس خۄداے سٕنٛدِ طرفہٕ کہِ أہٕنٛز ہَش ٲس سٮ۪ٹھاہ ظٲلِم سۄ ٲس سٮ۪ٹھاہ تنٛگ دِل تہٕ سۄ ٲس خانٛدارَس أہٕنٛدِس کَن بَران یِتھُے یہِ گَرِ نٮ۪بر نیرِ ہے آبَس نیرِ ہے کُنہِ جایہِ گژھِ ہے ٲس تٔمِس کانٛہہ ہُہ اوس بیکٕل خانٛدار اُہُنٛد اوس بیکٕل تہٕ أہٕنٛدِس ہیر بابَس تہِ اوس ناو رامژٕنٛدرٕے تہٕ سُہ اوس نہٕ تحقیٖق کَران کِہیٖنۍ تہٕ سُہ اوس أمِس لایان گوٚو أہٕنٛدِس اَتھ وٲروِ گَرَس منٛز تُلۍ أمۍ سِتَم شامَس تہِ صُبحَس تہِ تہٕ اَکھ واقع چھُ یُس عامَس منٛز تہِ چھُ تہٕ اِنشاء اللہ تَوارِخی لِحاظ تہِ چھُ یہِ کہِ أہٕنٛز ہَش ہَسا ٲس أمِس بَتہٕ شیرنہٕ وِزِ کاجہِ وۄٹھ تھاوان اَتھ منٛز تھالہِ منٛز تھالَس منٛز پٮ۪ٹھ ٲسٕس بَتہٕ پھٔلۍ کیٚنٛہہ ترٛاوان تہٕ موسوٗس اوس باسان لَلہِ چھُ واریاہ بَتہٕ شیٖرِتھ بانَس منٛز مگر لل دید ٲس نہٕ یہِ کٲنٛسے باوان تہٕ سۄ ٲس کَران یہِ کاجہِ وۄٹھ ٲس سۄ چھَلان چھُکِتھ تھاوان بیٚیہِ ٲس تھاوان مۄنٛڈلِس منٛز یہِ ٲس پَتہ یہِ دٔلیٖل یا تہٕ ہَشہِ نَتہٕ نۄشہِ تہٕ بیٚیہِ خۄدایَس ہیٚہر باب تہِ اوس اَمہِ نِش بےٚ خبرٕے خانٛدار تہِ اوس بےٚ خبرٕے. یہِ گوٚو دَپان یہِ ٹایم روٗد 12 ؤرۍ روٗز یہِ دٔلیٖل صُبحَس تہِ تہٕ شامَس تہِ ہر گٔے اَسہِ وٕنچِچ نۄش یا کورِ مۄنٛڈلِس منٛز بَتہٕ پھوٚل کَم چھُ آسان یا کُنہِ ساتہٕ چھُ ماز آسان مورمُت یا کیٚنٛہہ چیٖز جان چیٖز چھُ آسان اگر کٲنٛسہِ بٲژَس کَم گژھِ خاص کر نۄش سۄ چھِ صُبحَس 10 گَرَن وَنان کہِ پانہٕ کھیوٚو کۄکُر مےٚ دِتُکھ نہٕ کیٚنٛہہ مےٚ کھیوٚو ہوٚکھٕے بَتہٕ. مگر تُہۍ وٕچھِو لل دید چھِ 12 ؤرۍ یہِ صبر کٔرِتھ یہِ زَہر ژاپُن اَتھ وَنو زَہرٕے ژاپُن
یہ باوان کنس یہ وچو تھی اہم حقیقت کیا بہ وہر دپان چندر رام چندرس ہسا اس گری نیاز تو یل نیاز آسان یا ہمسائے پمسائن پتہ لگان گو ہمسائے نوشن تہ لوگ پتہ رام چندرن آز نیاز للہ آز کھیون ناٹ بت تو یہ درائے یاربلس پہ یاربل پرون کشمیر مز میراث ات آب انان پلو چلان نلکہ ولکہ اس تم دن کہین یاربلس پہ آسان یاربل بائے پن دلیل ون رات یار سن بوس ٹھٹوان یہ ونکس تہند وری گئی ات یاربل یاربل سکیومت تو یاربل ہند یہ سا یہ ثقافتی میراث یاربل رودمت توے ونان خوج یاربل تنکس یا یاربل کاپنی ونان ونکس یا بدنام کرتس یہ کھنبل کس گاٹس تتن تہ سمان خلق ناون مز یاربل کاپنی ووت وون لل آب بران بران تہ کیا پرواہ آز آج ٹھیک ناٹ وتہ کم تہ نیاز امس اس شاعرانہ مزاج لوکٹہ پہ ام ون کات وزن کس صورت مز ام ون ہت پہ کر شکایت عام طور کی مے کیا گومت تو بہ کیا کم ام ون کتھا کاٹ مرتن یا ہونڈ لل نل وٹ ثل نا زان ہمن آو نا یہ سمجھ پور پہ کی ام ما ون مے تھان کاج وٹ ام ما ون بچس پاکے آسان ام ما ون مے ہوک بت تہ دان ام ون سان مرتن کاٹ یا ہونڈ ہونڈ ون بڑس پہ دن لل نل وٹ ثل نا زان ہمن رود یہ ذہنس مز یہ کیا معنی تھان وت کت گنے یہ ون اہندس ہربلس اہس ون نوش چانی یت پہ تم وون اور یت پہ سہ گو سہ دانا تو بیس اصل انسان سو ہربب اس بڑ اصل یہ رود کال چس زاگی کیا یہ ون تو ام کھو بت دس یہ سا یہ امس نش کھو ام کال چس بت ہربن کھو نوش نشی کال چس بت بہ وچ نل وٹے تو یہ کیا دپان تم وچ یہ پہ دپان تم سوز دستار پران اس بٹن تہ آسان دستار تو مسلم ونکس تہ آز برو دہ وری اس زن جان انسان آ بزرگ انسان آمس دستار آسان تو پران اس سارے آسان دستار امس بٹس تہ دستار ام دپان ام تل یہ دستار یہ تھوون امس نوش کلس پہ دس ٹھیک آز تام میس گرس کرم رش میس عزتس کرم رش بہن ورین یہ سر لوگمت ٹھیک یہ کنسی پتہ تو لہٰذا ٹھیک کوتاہ عزت تھوت مس چھ سی امس کزا شکایت گھنے تمہ پہ آس تم خاندارن بےزتی ویزتی کرمس تو مگر ات درو ننر کہ للہ کیا پیمت ثال یہ نل وٹ ونکس تہ سانہ مز عام گرن مز یہ کت ہے مے ہسا پیو للہ ہند پہ نل وٹ برداشت کر یہ تہند یا للہ ہند نل وٹ یہ سانہ ماج تہ ون یہ تتے پہ آمت یہ للہ ہند نل وٹ تو بہرحال امس اس ات گرس مز ستاو امہ رنگ تہ باقی رنگو تہ یہ ہش اس یہ نیرے آبس یہ گھے کن جائیں عش ناوس نش آئی یہ گھے کن کام ہش اس یہ کالس ون اکی بیٹ ہوکی کر ون آئی پہ کیا تھا تو اس لوٹ تلان تحقیقات ورے تو سہ دگان تو اخ دہ بنو ات قصس مز اکہ دہ گئی آبس آبس لگانی یل یاربلس پہ سمان زنہ گوڑان اکس بھر پہ آسان بیس بھر یا کت تہ کر ات پھٹان پہر یہ آبس ٹیر لگن ونکس تہ سانہ مز آز برو یل کی کال یاربلن پہ آب انان ونکچ ہش تس امس نوش ون ٹے گئی گنٹہ گمتس ٹے گئی پہر گمتس ٹھیک تک کر تمہ سات آدھے خبر مت غلام گری ونکس تہ امک اثر یعنی یل کلن پہ آب انان نوش اس بےزتی پیوان ٹے گئی پہر گمتس گنٹہ گئی دہ گئی اوڑ آب نٹس پہ پھٹرو دہ تو سہ تمکے اثر تو یل ہش ہش اس سٹھا مرژانگن تھمت تیار امس خاند اہندس خاندس ہے وچ کوتہ ہمس اس اس اکل تل نوسور اکل کیاز رتن چھن رت خاندار باقی دیت کی تو رتن خاندار تن زنانہ باقی آزمائش آسان خالی کھان خوش قسمت سہ یم خاندار تہ ٹھیک تو پان تہ ٹھیک تو ات بارس مز اس امس خاندار یہ وراٹے سہ دماغ دماغ کی سہ سوچن سمجھن ورائی کران بیچ اگر عقل تہ آسہ یم سات گوڑ بروس کتن ات عقل پتہ گھن بیکار سکان شرارتس مز ام آس لوڑ تجمس یہ اور یہ بہ دگ امس بہ دمس چوب لل دید آئی قطر اس نٹس مز آب ہیت اوٹ آو یہ ووت تو اس تروون ات نٹس پہ دب تو نوٹ پھٹ للہ ہند یل نوٹ پھٹ بیس باقی چوب تہ دتم مگر آب پیو نا پتھر کی ام پہ کیا گو دپان یم گرس مز بان ات گرس مز آب رٹن نوٹ ٹھڑی یا مٹ اس کھان یا کیا اس بھر ام للہ ام آب ست
مگر آب روٗد برقرار بیٚیہِ آب روٗد برقرار بیٚیہِ اَمہِ پَتہٕ دوٚپ وۄنۍ کیٛاہ کَرٕ بہٕ یَتھ آبَس بانہٕ وانہٕ بٔرۍ اَسہِ ٲسۍ نہٕ برونٛہہ نَٹہِ مان ژٕ پَتہٕ ترٛاوان بیٚیِس بانَس منٛز بٔڑِس پَتہٕ اَنان بیٛاکھ نہٕ ترٛاوان یِم بٔرۍ آیِم بہٕ کیٛاہ کَرٕ اَمہِ لَگوو دارِ کِنۍ یہِ حظ بہٕ موٚمُل دوٚپُن وۄنۍ ژھٕن بہٕ یہِ ترٛٲیِتھ دوٚپُن اَتھ بَنیو دٔریاو اَتھ آبَس بَنیو دٔریاو یَتھ ترٛاگ وَنان چھِ یَتھ لَل ترٛاگ وَنان چھِ ییٚلہِ یہِ دٔریاو بَنیو دَہَن کَنالَن یُس وٕنکیٚس تہِ 10 کَنال زٔمیٖن چھُ پَٹھوٲٹۍ رِکاڈَس منٛز دَپان کرٛیک گٔے پانٛپرَس منٛز کٔشیٖرِ منٛز پھٔہلے یہِ کرٛیک ہے یہِ کیٛاہ دٔلیل یہِ کیٛاہ دٔلیل تہٕ لَلہِ گوٚو نَنِر أہٕنٛدِس حقیٖقتَس گوٚو نَنِر أہٕنٛدِس فخرِ تہِ سوٚتھ وُڑُن یُس مےٚ گۄڈَے ووٚن کہِ رسول پاکو فرمو حدیث قدسِیَس اَندَر فقیٖر خۄدا چھُ وَنان فقیٖر سُنٛد نَسا چھو نہٕ تۄہہِ پَتہ خلقو کینٛہہ یہِ نہٕ سُہ زٲنِو نہٕ تُہۍ کینٛہہ یہِ ہَسا چھُ مےٚ کَملہِ تَلٕے چھُ مےٚ دٔلِس تَل اگر زانہِ فقیٖرَس سُہ ہَسا زانَن بہٕ الف یہِ ہَسا یہِ اولیایی تحت ہدایی یِم ہَسا میٲنۍ ٹٲٹھ چھِ میٲنۍ فقیٖر چھِ میٲنۍ بُزرگ چھِ میٲنۍ اولیا چھِ تِم چھِ مےٚ کَملہِ تَل تِم چھِ خۄدا وَنان تِم چھِ مےٚ دٔلِس تَل یِمَن نَسا مَثلاً مےٚ چھِ کانٛہہ چیٖز تھاوٕنۍ تہٕ تُہۍ یِو نہٕ اَتھِ یِتھٕے پٲٹھۍ وَنان لا یارِف ہُم یِمَن زانہِ نہٕ کٕہٕنۍ اِلا سِوٲیی گوٚو لَلہٕ عٲرِفا یۄس اولہٕ پٮ۪ٹھٕے خۄداے سٕنٛز ٹٲٹھ ٲس ماجہِ ہِنٛدسٕے گَرَس منٛز مٲلۍ سٕنٛدِس گَرَس منٛز تہِ پَتہٕ وٲری گَرَس منٛز تہِ نہ زانہِ ہن أمِس مالِنۍ یہِ کیٛاہ چھِ نہ زانہِ ہن وٲری تہٕ نہ ہَش کیٛاہ زانہِ ہے تہٕ اُہُنٛد خانٛدار کیٛاہ زانہِ ہے تہٕ ہیٚہر باب تہِ اوس اَتہِ لا علمٕے اَتھ گوٚو نَنیر صبرٕ کِس أہٕنٛدِس گوٚو نَرٮ۪ن کَجوَٹھ سۭتۍ ییٚمہِ ساتہٕ ہیٚہر بابَن وُچھ تہٕ مرحبا کوٚرنَس مگر فخرِ تِس أہٕنٛدِس گوٚو نَنیر ییٚمہِ ساتَن یہِ خانٛدَن دٔج آب روٗد مۄہلَق کَلَس پٮ۪ٹھ تہٕ نٔٹۍ آیہِ بَرنہٕ پَتہٕ ژھُن أمۍ آو ترٛٲیِتھ ییٚلہِ لَلہٕ ییٚلہِ دٔریاو بَنیو کوترٕ تہِ گٔے کرٛیکھ ہے یہِ کیٛاہ دٔریاو یہِ کَتہِ آو دٔریاو یہِ کَتہِ گوٚو لَل روٗز نہٕ وۄنۍ اَتھ گَرَس منٛز کینٛہہ لَل روٗز نہٕ وۄنۍ اَتھ گَرَس منٛز کینٛہہ یہِ ژٔج یُس اَمہِ یہِ 10 ؤرۍ یَن یہِ نِلہٕ وَٹھ لَلو یا یِم حالات اَمہِ کٔشیٖرِ منٛز وُچھ یا ییٚلہِ فخرِ تِس ییٚلہِ أمِس نوٚٹ پھٕٹرووُکھ تہٕ أمۍ دِژٕ کرٛیکہٕ تِم کرٛیکہٕ چھِ مُختلِف کرٛیکہٕ تہٕ اَتٮ۪ن ووٚن أمۍ زَنَم پرٛٲیِتھ دیوتا ژھونٛڈُم لوٗبُن بھوگُن بھٔرٕم نہٕ پرٛایہِ سُمٕے آہار سٮ۪ٹھاہ مالہِ زونُم ژوٚلُم ژولُم دُکھ دود پولُم دَے زَنَم پرٛٲیِتھ یعنی یُتھُے بہٕ زایَس مےٚ ہَسا وٕچھ چِتَم گۄڈٕ پٮ۪ٹھَے زَنَم پرٛٲیِتھ دیوتا روٚٹُم مگر زَنہٕ پٮ۪ٹھَے روٚٹ مےٚ خۄدا زٮ۪نہٕ پٮ۪ٹھٕے روٚٹ مےٚ پَنُن داے گوٚو یہِ چھِ ٲسمٕژ لۄکٹہِ پٮ۪ٹھَے یہِ ہَسا یہِ خۄداے سٕنٛز ٹٲٹھ یِتھ پٲٹھۍ اولیا چھِ آسان لۄکٹہِ پٮ۪ٹھَے ٹٲٹھ زَنَم پرٛٲوِتھ دیوتا روٚٹُم دیوتا گوٚو پَنُن داے لوٗبُن بوگُن یعنے دُنہِچِس اَتھ رنٛگا رٔنٛگہِ سۭتۍ روٗزٕس نہٕ لٲر کینٛہہ یِتھ پٲٹھۍ مےٚ کوٗتاہ گژھِ حٲصِل مےٚ کوٗتاہ گژھِ زٔمیٖن آسُن مےٚ کۭژاہ اَتھ لوٗبُن بوگُن بٔرٕم نہٕ پرٛاے یعنے یِم فِکرِ تھایہِ نہٕ مےٚ روٗز فِکِر اَکھ سُہ گوٚو داے سٕنٛز سُمٕے آہار گوٚو کَمٕے کھیوٚم آہار چھِ وَنان کھٮ۪نہٕ سُمٕے سوٚم گوٚو کَمٕے یہِ کینٛہہ سا دیُتہَم تہِ کوٚرُم قبوٗل تٔتھۍ پٮ۪ٹھ پولُم پَنُن پان سُمٕے آہار سٮ۪ٹھاہ مالہِ زونُم یعنی تہِ زونُم سٮ۪ٹھاہ گوٚو بَتہٕ پھٔلۍ یِم کاجہِ وَٹھَس برونٛٹھ ٲسۍ آسان سۄ ٲسٕس بہٕ زانان سٮ۪ٹھاہ اگر کینٛہہ چایہِ پیوٚم دِہنَم کَمٕے ژۄچہِ پیوٚم دِہنَم کَمٕے یا گَرَس منٛز نٲلۍ زٔٹ ٲسٕم سُمٕے آہار یعنی یُس مےٚ کھٮ۪ن چٮ۪ن یا لِباس أنۍ سختی پیٚیہِ تُجِنۍ سُہ زون مےٚ سٮ۪ٹھاہ سُمٕے آہار سٮ۪ٹھاہ مالہِ زونُم ژولُم دُکھ دود پولُم داے دُکھ دود ژولُم یہِ کوٚرُم سورُے برداشت مگر اَتھ وَچھَس منٛز اوسُم داے پَنُن گوٚو یہِ چھُ عکٲسی گژھان یہِ واک لَل دِتھ ہُنٛد کہِ تَمہِ کۄس سختی چھِ لۄکچارَس منٛز تُجمٕژ کیٛازِ وۄنۍ چھُنہٕ پَتہٕ پھٔکی روزان اَتھ جَمگٔٹِس منٛز کینٛہہ اَتھ دۄلابَس منٛز کینٛہہ یِژھ جنٛگلَن منٛز چھےٚ لَل وۄنۍ پھیران یَتھ أسۍ تہِ وٕنکیٚس بوزان چھِ یا بوٗزمُت چھُ لَل دِتھ ٲس ننٛگٕے پَتہٕ گُریانٕے پھیران اَمہِ سۭتۍ جامَن یہِ گٔے جنوٗنی یہِ گٔے دیوان أمِس کُن أشکہٕ نارَن جلال ییٚلہِ ییٚمہِ ساتہٕ أشکہٕ نار جلال چھِ أمِس کیٛاہ کَرِ لِباس أمِس کیٛاہ کَرِ پَتہٕ دَپان یہِ چھےٚ جنٛگلَن پھیران وٲرانَن پھیران اَکھ واقعہ وَنہٕ بہٕ جنٛگلَس منٛز اَمہِ ساتہٕ یُس علاوالدیٖن بادشاہ اوس سُلطان علاوالدیٖن شاہ ییٚمہِ سُنٛد تۄہہِ بوٗزوٗ جمشید شاہ سُنٛد بوے تہٕ شاہ میٖر سُنٛد اولاد یہِ اوس اَمہِ ساتہٕ حکوٗمت کَران تہٕ اُہُنٛد نیٚچوٗ یُس شہابدیٖن چھُ شہابدیٖنَن ووٚن بادشاہ یہِ چھُ وۄنۍ شہزادٕ شہزادَن ووٚن بہٕ گژھٕ شِکار کَرنہِ بہٕ چھُس ناظریٖنَن وَنان یہِ کَتھ بوٗزِو تُہۍ وارٕ فقیٖر کیٛاہ گوٚو ؤلیا کَس چھِ وَنان خۄداے سٕنٛدۍ ٹٲٹھۍ کَم چھِ
علاودین سندس حکومت مز لل دید وری وی ظلم تشدد ورس مز علاودین بادشاہ سلطان علاودین شاہ اہد نچو شہاب الدین شاہ ام دک بہ شکار کرن کیاز تمن دہن بادشاہ پرن شکار کران جنگلن مز ام تل تر نفر ست بسے خادم بادشاہ زاد اخ تلن رائے شیر دل بیس اس ناؤ جنڈا بیس اس ناؤ آموختہ جی یم لگن امس وت بکار تو شکار دراو شکارس دپان جنگلس پھر یم شکار کرنے یمن ہسا لج زبردست تریش لگ نا پیدل دپان تریش کت بنے یہ کولا وولا کہین دپان یتھے یمن یہ پریشانی گھنٹس کھنڈس گئی تو اخ زنیا گئی پود مرچ اخ گئی پود ام دت امس دود کپ تمس دتن شاہ دین یہ بادشاہ کی شاہ جنگل مز دس تہ تریش ثان ہم دس تر لٹ چیو دود دود کھوس ام اوڑ یوتا ہوں تیوتا چون اوڑ دت ام جنڈس دت جنڈس دتن اوڑ پہ دن تم جنڈن دت پہ رائے شیر رائے شیرن تو جنڈن تو تھوم مے سات دود چو گوڑ کم شاہ دین ام تو چو یار بھر ام دت پتہ اڑ ہن رائے شیرس دس وقت چی ہن ام تو چو یار بھر پتہ چو یہ سا یہ جنڈ ہن ام تو چو یار بھر مگر ات مکلو پیالہ عام وقتس پوچھ نا کہین عام وقت جی یس پوچھ نا کہین یل وہ پیالہ واپس روٹ لل دید لل دید وون یہ وی مز اس ونان ون لل دید کہین یہ مز یہ دیوان پھیرن جنگلس مز یہ ژم ہوتی یل تاون پیس ننر گو اہندس بکرتس یت متعلق خدائن ون من زان کہین مے ورائے گو اہد سوری اس پتہ خدائے سی یہ کیاز یہ برداشت کران یہ کاج وٹ یہ امس کیاز لائن یہ شور پور تلان کہین اس کت واٹ گسان ہدس سر لا یار پکم یمن فقیرن زانی نو تو یم کم یمن جاند متن زانی نو تو یمن ہچو تو کانی لگاوان مگر یہ ہما چھ پتہ مے یم کم چھ یت پڑ او یس مے تس کر جنگلس مز رت او یس سر یا باقی بزرگن ام پتن چھ گسان کم یہ مرچ وس یمن شاب دینس گس ژ بڑ بوڑ بار بادشاہ بڑ بار بادشاہ نوم ز گئی چون وزیر مگر عام وقت جی اس ہسا ژھٹو ریزک امس پوچھ ام دود مز کہین وون ام اتی دپان یل یہ وون ام تو ہم درائے عام وقت کی قدم پڑن تو عام وقت جی مود وتے یل ون شہاب دین گر ووت تو بادشاہ اہند مول بادشاہ کنوہن ورین کر تم حکومت وون کس رٹن حکومت شہزادہ رٹن شہزادہ شہاب شہاب دینس کور اللہ تعالیٰ ہن تیس یاوری خراسان ملتان یہ سا یہ یم زن پاکستانس مز یہ ہسا یہ لاہور تاجکستان یہ کور ام سوری کور اپر ہرات ملتان وغیرہ ام پتن یل یم کر قبضس مز یم شہر پتہ پھیور ہندوستانس کن ات کور ام سرہند سرہندس پہ قبضہ پتہ ووت دریائے ستلجس پہ دریائے ستلجس پہ کور ام جنگ تو تمہ سات ہندوستانس مز بادشاہ فیروز شاہ پھیرن شاہن کور امس واپس آمد تو کور یمو جنگ پان وی گو یور مکلو ام سوری کھیت لاہور تہ اس اسے قبضہ مز ملتان تہ اس ہرات تہ اس خراسان تہ اس باقی یم شہر چھ غزنین تہ اس غزنین تہ اس کشیر ہند تو بس یہ ژیر ون دن کشیر ہندین سیاست دان کشیر ہندین علما ہن تو بیے ہندوستان کس حکومت تہ یم ویڈیو کی طرف اے ہندوستان کیو اعلیٰ حکمو بس تم موت بر آئی ونان کہ سانی ہسٹری ونان کشیر ہن ہسٹری ونان کہ سان حکومت سانی کشیر ہن حکومت سانی بادشاہ ہن حکومت ہندوستانس مز دنسپس پہ سر اندیب تہ اس اہ یہ قبضس اندر دریائے ستلجس پہ تور اہ قبضہ ملتان تہ سون خراسان تہ سون ہرات تہ سون غزنین تہ سون لاہور تہ سون سیالکوٹ تہ سون ام پتہ پھیور پتہ یہ یہ دریائے ستلجس پہ حمل کور ون کھی دریائے ستلجس اس ہندوستانس مز دپان ام سات حضرت امیر کبیر نبر پہ ون کشمیرس مز یہ ووت اوتھ حضرت سید السادات سالار اجم حضرت امیر کبیر رحمۃ اللہ تعالیٰ یل اتھ ووت ات وچ گمسان لڑائی زبردست لڑائی کس کس شہاب دینس کشیر ہندس بادشاہ بیہ فیروز شاہس ہندوستان کس بادشاہ
تہٕ یِم زَن خۄداے سٕنٛدۍ ٹٲٹھۍ چھِ آسان یِم چھِنہٕ لَڑایہِ خۄش آسان کینٛہہ، یِم چھِنہٕ جنٛگَس آسان خۄش کینٛہہ. أمۍ ییٚلہِ یہِ حال وٕچھ، دوٚپُن دۄنوَے چھِ نۄم بیکلٕنۍ، نۄم تھاوَن نہٕ بقایَت کِہیٖنۍ، مگر یہِ آزار واتان چھُ أکِس اِنسانَس، أکِس غریٖبَس، بہٕ کیٛازِ دِمہٕ نہٕ یِمَن صلح کٔرِتھ. أمۍ کوٚر صلح یِمَن، گوٚو فٲصلہٕ کَران چھُ دٔریاے سَتلُج کِس جنٛگَس حضرت أمیٖر قبیٖلہٕ. اَمہِ پَتَن چھُ حضرت أمیٖر کَران کٲم، یُس فیروز شاہ سٕنٛزٕ ترٛےٚ کورِ چھےٚ، تِم چھِ نِوان حضرتہِ، تِم چھِ نِوان شہابدیٖن، اَکھ چھِ دِوان نیٚچوِس، بیٛاکھ چھِ دِوان بٲیِس، بیٛاکھ چھِ دِوان خاص بابتھرَس، تہٕ گوٚو رِشتہٕ بَڑیو پَتہٕ کٔشیٖرِ ہِنٛدِس بادشاہَس تہٕ ہِندُستان کِس بادشاہَس بَڑیو رِشتہٕ. ژٕ وٕچھ، ترٛےٚ کورِ دِژ أمۍ پَتہٕ شہابدیٖنَس، أکِس کوٚرُن پنٛنِس نیٚچوِس سۭتۍ، بیٚیِس بابتھرَس سۭتۍ، بیٚیِس قریٖبی پنٛنِس کَستانۍ سۭتۍ، بَڑیو نہٕ رِشتہٕ. اَمہِ پَتہٕ آو یہِ اورٕ، گوٚو سٲنۍ حکوٗمت کوٚتَن تام روٗز وۄنۍ؟ سَر اِنٛدیٖپ تہِ چھُ اَسے، دٔریاے سَتلُج تہِ چھُ اَسے، نٮ۪صٕب نٮ۪صٕب دِتُکھ أمِس، یورٕ چھِ ییٖتۍ شَہر یِم تُہۍ بوٗزِو. اَمہِ پَتہٕ پھیوٗر یہِ لَداخ کُن، کَرگِل کُن، کوٚر أمۍ اَپٲرۍ قبضہٕ اَتھ کَرگِلَس وَرگِلَس سٲرسٕے. یہِ اوس سون باڈو، یہِ اوس کٔشیٖرِ ہِنٛدٮ۪ن حٲکمَن ہُنٛد باڈو، دٔپِو سون باڈو اوس یہِ. وٕنۍکٮ۪س چھِ کٔشیٖر سٲنۍ ژھۄکیمٕژ اَکھ گام اَکھ، أسۍ چھِ وۄنۍ گام اَکھ کٔشیٖر، کیٛازِ یہِ أسۍ بوزان چھِ وۄنۍ، وۄنۍ ہَسا ژَٹنَس ہُہ، وۄنۍ واٹنَس یہِ، وۄنۍ کَرنَس کیٛاہ تانۍ، اَتھ روٗز وۄنۍ اَکہِ گامٕچ حیثیت تہِ روٗز نہٕ اَتھ کِہیٖنۍ، یہِ بَنیو وۄنۍ پٔتی. تۄہہِ چھُس بہٕ ژینوٕنۍ دِوان کٔشیٖرِ ہِنٛدٮ۪ن حٲکِمَن، تُہۍ کٔرِو ہِسٹرٛی اَکھ پیش، اَسہِ کُس تاوَن پیوٚو یہِ، سٲنۍ ہِسٹرٛی کَپٲرۍ کَپٲرۍ چھِ ٲسمٕژ، سانٮ۪ن بادشاہَن ہِنٛز بادشٲہی کَپٲرۍ، کٔشیٖرِ ہُنٛد راج کَپٲرۍ چھُ اوسمُت، تہٕ وۄنۍ کٔرِو توتہِ گامَس رٲچھ. یُس یہِ وۄنۍ گام چھُ، یہِ حلقہٕ اَکھ، یہِ بَنیو پرٛون حلقہٕ وۄنۍ، سانیو اعمالو، سانہِ بَدقٕسمٔتی سۭتۍ بَنیو یہِ حلقہٕ ہیوٗ، پَنچایت حلقہٕ ہیوٗ. اَتھ پَنچایتی حلقَس وٕچھتو وۄنۍ، وۄنۍ کَمہِ آیہِ ؤسِو تُہۍ، تُہۍ کھیٚیِو نہ کِنہٕ ہُم کھٮ۪نَس، وۄنۍ چھو تۄہہِ پَنٕنۍ مرضی. خٲر، اَسہِ چھُنہٕ اَتھ سۭتۍ کِہیٖنۍ. بہٕ چھُس اَکھ شخصیت کَران پیش، بہٕ چھُس اَکھ شخصیت کَران پیش، تہٕ ییٚمہِ ساتہٕ یہِ بَجَر کَمیُک چھُ، یُس یہِ سون یہِ باڈو بَنیو سٲرسٕے یۄس نٮ۪صٕب ہِندُستانَس پٮ۪ٹھ تہٕ بیٚیہِ یورٕ کِس یِمَن مُلکَن پٮ۪ٹھ، یہِ چھُنہٕ بَجَر شہابدیٖنَس، یہِ چھُنہٕ بَجَر شہابدیٖن سٕنٛز فوجَس، سُہ کیٛاہ کَرِ اَتھ، یہِ چھُ بَجَر ہُمِس مَچہِ ہِنٛدِس وَننَس، چٲنۍ حکوٗمت آسہِ بٔڑ. بہٕ چھُس ییٚتٮ۪ن علماہَن وَنان، تُہۍ بِہِو أکسٕے جایہِ، حٲکِمَن وَنان، دانِشوَرَن، گۄڈٕ ؤنۍتو تُہۍ جنٛگلہٕ منٛز کَتہِ اوٚن تٔمۍ دۄد پیٛالہٕ؟ اگر پانہٕ یہِ دربہٕ در پھیران چھِ، ؤلیانَے پھیران چھِ، مجذوٗب کِس عالمَس منٛز وٲروِ ژٔجمٕژ وۄنۍ، وۄنۍ چھِ یہِ جنٛگلَن پھیران، اَتہِ جنٛگلہٕ منٛز کۄس گاو ٲس أمِس یۄس أمۍ رٔچھمٕژ ٲس، تہٕ کھوس کَتہِ اوٚنُن، تہٕ اَتھ دۄدَس کیٛاہ شرف اوس، اَتھ دۄدَس منٛز کُس شرف اوس، ہُمو چٮ۪تھ کیٛاہ بَنیو، تہٕ ہُمِس روٗد چَنَے، تہٕ گوٚو یہِ اوس مےٚ باسان آبہِ حیاتھا ہیوٗ، ییٚمہِ سۭتۍ اَکھ زِندگی بَنے، یَتھ منٛز اَکھ طاقت اوس، یَتھ منٛز اَکھ مِشیٖنٔری ٲس، ییٚمہِ مِشیٖنٔری ہِنٛدِ ذٔریعہٕ شہابدیٖن کامیاب گوٚو ییٖتِس یۄس یہِ مُلکَس پٮ۪ٹھ حکوٗمت کَرنَس چھےٚ. تہٕ اَتٮ۪ن پَزِ علماہَن سَنُن، ییٚتٮ۪ن یِم وَنان چھِ نَسا یِمَن نِش کیٛاہ کَرنہِ گژھان چھُ، یِمَن نِش کیٛاہ طاقت چھُ، یِم پٔرِنۍ کٔشیٖرِ ہِنٛز ہِسٹرٛی. یہِ چھُس نہٕ بہٕ وَنان کانٛہہ بوزنٕچ کَتھا کینٛہہ، تِم پٔرِن کٔشیٖرِ ہِنٛز ہِسٹرٛی، ایز ہِسٹرٛی کٔرِن پیش عوامَس منٛز، یہِ چھا صحیح کِنہٕ کِہیٖنۍ، آسہِ نہٕ صحیح أسۍ مَنٛگو معٲفی عوامَس. تہٕ بہرحال یِم زَن وۄنۍ دانا چھِ، یِم زَن ژینَن وٲلۍ چھِ، یِم زَن اہلِ اعتقاد چھِ، تِمَن آسہِ دِل پھۄلان، تِمَن چھُ اَکھ ہُرٮ۪ر گژھان ایمانَس، تِمَن چھُ ہُرٮ۪ر گژھان یقیٖنَس، یُس یقیٖن اَسہِ اِنشاء اللہ رحمٰن وٕنکٮ۪س تہِ چھُ، یہِ روزِ تہِ اَسہِ. گوٚو یہِ اوس دۄدٕ پیالٕچ برکت، ییٚتٮ۪ن سٲنۍ حکوٗمتُک باڈو ییٖتِس علاقَس پٮ۪ٹھ ہِندُستانَس تہِ نٮ۪صبَس، اور یُس وۄنۍ تقریٖباً پٲکِستانَس سٲرسٕے، اَتھ منٛز چھِ تِم یِمَے مُلک یِوان سٲری، سیالکوٹ واکر ہُہ یہِ، تہٕ یہِ چھُ اَکھ واقع أمِس مَچہِ ہُنٛد. بیٛاکھ واقع چھُ ییٚمہِ ساتہٕ وۄنۍ سُہ گامَس کُن ؤژھ، شَہرَس کُن ؤژھ، تہٕ تَتہِ کیٛاہ واقع گوٚو پَتہٕ سُہ ہٮ۪کو اِنشاء اللہ بیٚیہِ ساتہٕ ؤنِتھ. تہٕ وٕنۍکٮ۪س کَرو أسۍ أتھۍ پٮ۪ٹھ کہِ لل دٮ۪د تُہُنٛد بَچپَن کیُتھ اوس، زایہِ کِتھ پٲٹھۍ، کَپٲرۍ أنے کَتھ گامَس منٛز زایہِ، پَتہٕ وٲرِو کِتھ پٲٹھۍ آیہِ تَتہِ، کَم سِتَم پے کَرٕنۍ، تہٕ نَنٮ۪ر کَتٮ۪ن گوٚو أہٕنٛدِس فَقرِ، پَتہٕ کَپٲرۍ وٲژ یہِ. تہٕ سُلطان شہابدیٖن ایز اوس سُہ شہزادٕ بادشاہ سُنٛد نیٚچوٗ، تہٕ تٔمِس کیٛاہ دیُت أمۍ، تہٕ تُہُنٛد باڈو کَپٲرۍ بَنیو. پَتہٕ وٕچھو أسۍ اِنشاء اللہ رحمٰن بٕتھِ کیٛاہ دٔلیٖل گٔے، کَرو تُہۍ أمِس منٛز.